بِسمِ الرحمٰنِ الرحیٖم ٹاٹھیو بَچو تھٲے سُہ جانا نظر. آز گوٚو ڈیٹ 28 May 2021. سون کلاس چھُ آز تھٲڈ پرایمری سبجکٹ اردوٗ. ٹاپِک چھُ حضرت محمد عربی صلی اللہ علیہ وسلم. حضرت محمد عربی صلی اللہ علیہ وسلم کٕم ٲسۍ؟ تِم ٲسۍ سٲنۍ ٹٲٹھۍ پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم. یہِ چھِ اَسہِ لیسن پرنومُت. آز کَرو أسۍ اَمِکۍ سوال. سوال نمبر ایک، حضرت محمد صلی اللہ علیہ وسلم کون تھے؟ دَپان حضرت محمد صلی اللہ علیہ وسلم تِم کٕم ٲسۍ؟ جواب چھُ حضرت محمد صلی اللہ علیہ وسلم ہمارے پیغمبر تھے. پیغمبر کیٛاہ گوٚو؟ اللہ تعالیٰ سُنٛد پیغام آنن وول. حضرت محمد صلی اللہ علیہ وسلم ہمارے پیغمبر تھے. سوال نمبر دو، آپ صلی اللہ علیہ وسلم کے والدین کا نام، والدین کیٛاہ گوٚو؟ والدین گوٚو مول موج، پیرنٹس. آپ صلی اللہ علیہ وسلم کے والدین کا نام کیٛاہ تھا؟ تِہنٛدٮ۪ن والدینَن کیٛاہ اوس ناو؟ جواب چھُ آپ صلی اللہ علیہ وسلم کے والد، والد گوٚو مول، والد کا نام عبداللہ اور والدہ، والدہ گٔے موج، والدہ کا نام بی بی آمنہ تھا. والد کا نام عبداللہ اور والدہ کا نام بی بی آمنہ تھا. سوال نمبر تین، آپ صلی اللہ علیہ وسلم کی پیدائش کب ہوئی؟ دَپان رسول پاک صلی اللہ علیہ وسلم کر چھِ زامٕتۍ؟ جواب چھُ آپ صلی اللہ علیہ وسلم کی پیدائش 570 عیسوی میں ہوئی. 570 عیسویَس منٛز چھِ رسول پاک صلی اللہ علیہ وسلم دُنیاہَس آمٕتۍ. سوال نمبر چار، آپ صلی اللہ علیہ وسلم کی کفالت سب سے پہلے کس نے کی؟ دَپان ییٚلہِ رسول پاک صلی اللہ علیہ وسلم چھِ زامٕتۍ، مےٚ چھُنا لیسنَس منٛز پَرنومُت، پَتہٕ چھِ کٔرمٕتۍ یُس تِمَن بی بی آمنہ چھِ ٲسمٕژ والدہ، تِمو چھِ رسول پاک صلی اللہ علیہ وسلم تہٕ تِمَن چھِ داے اَکھ ٲسمٕژ حلیٖمہ سادیہ چھُ تٔمِس ناو اوسمُت، دِتمٕتۍ چھِن أمسٕے اَتھِ رَچھنہٕ خٲطرٕ. دَپان تِم کٔمۍ چھِ گۄڈنٮ۪تھ ساروِیو برونٛہہ رٔچھمٕتۍ؟ آپ صلی اللہ علیہ وسلم کی کفالت سب سے پہلے دایی حلیٖمہ سادیہ نے کی. چلو جی بَچو، یِم تھٲیزیو کاپی پٮ۪ٹھ.